السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ کَتھ کٔشیٖرِ مُتعلِق۔ تۄہہِ آسِوٕ پَیی کہِ راتہٕ پٮ۪ٹھٕے اوس کنٹِنیوسلی سانہِ کٔشیٖرِ منٛز روٗد پٮ۪وان۔ وٕنکیٚس اگر أسۍ اننت ناگٕچ کَتھ کَرو، سرینگرٕچ کَتھ کَرو، شُپیَنٕچ کَتھ کَرو، پرٛٮ۪تھ کُنہِ ڈِسٹرکَس منٛز چھُ وٕنکیٚس واریاہ زیادٕ نۄقصان گوٚمُت آبہٕ سۭتۍ۔ اَڑٮ۪ن جایَن چھِ ژوٗنٛٹھۍ کُلٮ۪ن آب کھوٚتمُت، ژوٗنٛٹھۍ کُلۍ چھِ ڈیمیج گٔمٕتۍ، اَڑٮ۪ن جایَن چھِ مکانَن اَندَر آب ژوٚمُت، یہِ تہِ تِمَن گَرَس اَندَر راشَن اوس، پونٛسہٕ ٲسۍ، کیٛاہ ٲسۍ، تِم چھِ سٲری وٕنکیٚس آبَس سۭتی۔ تہٕ واریاہَن جایَن چھُ وٕنکیٚس نۄقصان گوٚمُت۔ کٔشیٖرِ منٛز چھُ واریاہَن ڈِسٹرکَن وٕنکیٚس آب واریاہ زیادٕ گوٚمُت جمع۔ اللہ تعالیٰ ہَس منٛگو کہِ یُس یہِ وٕنکیٚس صوٗرتِ حال چھِ، کیونکہِ 2014 منٛز آسِوٕ تۄہہِ پَیی کہِ سانہِ کٔشیٖرِ منٛز کیٛاہ گوٚو 2014 منٛز۔ دُبارٕ گژھِ نہٕ سانہِ کٔشیٖرِ منٛز تیُتھ گژھُن کِہیٖنۍ، تہٕ اللہ تعالیٰ ہَس کَرو دُعا۔ بیٚیہِ اگر أسۍ یَتھ ویٖڈیوَس منٛز ویدر رِلیٹڈ کَتھ کَرو کہِ موسم کَر پٮ۪ٹھ گژھِ ٹھیٖک، بیٚیہِ پٮ۪ٹھ آسہِ اِنشاء اللہ دوٗر کنٹِنیوسلی۔ وۄنۍ چھُ اللہ تعالیٰ ہَس تام سورُے، تَمہِ پَتہٕ تہِ أسۍ کَرو دُعا کہِ اللہ تعالیٰ گژھِ یَتھ موسمَس سُدھار اَنُن، تاکہِ پرٛٮ۪تھ کانٛہہ بَچہِ ہا وٕنکیٚس، پرٛٮ۪تھ چھُ وٕنکیٚس مُصیٖبتَس منٛز۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتام دِیِو اِجازت، اللہ حافظ۔